كاج انت اصلا تو كوتشو صلان كاج ويناس بيقول شيء هنا شيء هنا شيء بانو بول ان شاء الله ماز دي وش شاس كوتا خوبصورت نظار شو چلا استي شو دعا كران شيين بين اور يم چوٹی ش يم گسن شن سيت بالکل سفيد پتي مز يات ارياس مز دي اتليتينس السلام علیکم خان صاحب تُہۍ چھِو ٹھیٖک کیٛاہ چھُ ناو محمد شریف محمد شریف صاحب وٕنکیٚس کوٗتاہ شیٖن اوس آسان ییٚتہِ شےٚ سَتھ فُٹ یِہُس کیٛاہ دٔلیٖل شیٖنٕے چھُنہٕ کُنہِ یِم چھا سٲنۍ اعمال کِنہٕ اَسہِ چھُ خۄدا صٲب ناراض کیٛازِکہِ اگر نہٕ ناراض آسہِ ہا یہِ چھِ خوٗبصوٗرت ویلی بہٕ وٕنکیٚس ہاوان چھُس نا اللہ تعالیٰ ہن چھِ ییٚمِچ زیٖنت یا زیور یَتھ أسۍ وَنو سُہ چھُ شیٖن یِتھ کٔنۍ اَکھ سٲنۍ موج بیٚنہِ ییٚمہِ ساتہٕ أسۍ تٔمِس زیور لاگان چھِ زیور سۭتۍ چھِ تٕہٕنٛز خوٗبصوٗرتی گژھان خوٗبصوٗرتی منٛز اِضافہٕ تِتھَے کٔنۍ چھِ اللہ تعالیٰ ہَن یِم علاقہٕ بَنٲومٕتۍ یِمَن علاقَن ہُنٛد زیور چھُ شیٖن تہٕ چلو اللہ تعالیٰ ہَس کَرو جِنابِ عالی دُعا کہِ سٲنۍ شیٖنُک بیٚیہِ یَتھ کٔرِنۍ پنٛنہِ شیٖنہٕ سۭتۍ مالا مال تاکہِ یِم سٲنۍ جنٛگل روزَن سرسبٕز تہٕ شاداب تہٕ بیٚیہِ روزِ پَتہٕ کیٛازِ اَمے شیٖنہٕ سۭتۍ چھِ روزان اَسہِ آب پَتہٕ ٹھیٖک چھا گوٚو تُہۍ چھِو وَنان اِنشاء اللہ پیٚیہِ شیٖن اَچھا چلو بِہِو خۄدایَس تامٕے چھُ سورُے ہاں